السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھُ اَسہِ آز بَناوُن دانہِ وَل کۄکُر۔ اَمہِ باپَتھ چھَس بہٕ کۄکُر نِکراوان۔ دانہِ وَل کۄکرُک مطلب گوٚو دانہِ وَل کۄرمہٕ، یُس زَن مازَس چھِ أسۍ بَناوان، سُے چھِ أسۍ آز بَناوان کۄکرَس۔ کۄکُر مۄکلو مےٚ نِکرٲوِتھ، یَتھ کٔرۍ مےٚ بٔڑی بٔڑی تان، تِکیٛازِ کۄکُر اوس لۄکٹُے۔ بیٚیہِ کۄکرٕکۍ تہِ ٲسۍ یِم کۄکَر تان زٕ، یِم تہِ چھِ مےٚ أتھۍ سۭتۍ ترٛاوٕنۍ۔ تہٕ کۄکُر اوس مےٚ گۄڈٕ چھوٚلمُت تہٕ نِکراونہٕ پَتہٕ چھَلَن وۄنۍ بہٕ یہِ بیٚیہِ۔ بسم اللہ۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ سۄنٛدراو بہٕ اوٚکژٲرِس ہٕر۔ تہٕ اَتھ پٮ۪ٹھ لاگہٕ بہٕ یہِ تٲو۔ بسم اللہ۔ بسم اللہ الرحمن الرحیم۔ تایہِ تُل مےٚ ٹھانٛڈ تھوٚد۔ وۄنۍ ترٛاوٕ بہٕ تایہِ منٛز تیٖل۔ بسم اللہ۔ تیٖل آو کارنہٕ، وۄنۍ ترٛاوٕ بہٕ یِم کۄکَر تان اَتھ تیٖلَس پٮ۪ٹھ۔ بسم اللہ الرحمن الرحیم۔ کۄکُر آو تَلنہٕ۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ تُلہٕ بہٕ یَتھ چِنہِ منٛز۔ یِم کۄکَر تان اَکھ زٕ تہِ آیہِ تَلنہٕ، یِم تہِ تُلۍ مےٚ وۄنۍ تھوٚد۔ وۄنۍ وٕچھتو اَمہِ پَتہٕ مےٚ کیٛاہ چھُ کَرُن مٔزیٖد۔ وۄنۍ والہٕ بہٕ گَگہٕ پٮ۪ٹھ تٲو بۄن۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ لاگہٕ بہٕ یَتھ پٮ۪ٹھ یہِ دیٖگچہِ۔ تُلہٕ بہٕ ٹھانٛڈ تھوٚد۔ ییٖتِس کالَس یہِ خۄشِک گژھِ، ییٖتِس کالَس چھُ مےٚ کَرُن زامُت دۄد تیار۔ وارِ منٛز چھُ مےٚ نیوٗمُت 1 کِلوٗ زامُت دۄد۔ اَتھ دِمہٕ چھۄکھ۔ آج میں بنا رہی ہوں چکن دانول قورمہ، جس کو ہم کشمیری میں دانول قورمہ کہتے ہیں۔ دۄدَس دیُت مےٚ چھوپ۔ دۄدَس مۄکلو مےٚ چھوپ دِتھ۔ وۄنۍ چھُ مےٚ یہِ دیٖگچَس منٛز ترٛاوُن۔ بسم اللہ۔ وۄنۍ ترٛاوٕ بہٕ یہِ زامُت دۄد وٲرِتھ دیٖگچَس منٛز۔ بسم اللہ الرحمن الرحیم۔ یَتھ زامُت دۄدَس کھٔژ گرٛٮ۪کھ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یِم ثوبوٗت مصالہٕ۔ ثوبوٗت مصالَن منٛز چھِ مےٚ نِمژٕ بَجہِ ٲلہٕ زٕ، لۄکچہِ ٲلہٕ چھِ مےٚ نِمژٕ پانٛژھ شےٚ، رۄنٛگہٕ پھٔلۍ زٕ تہٕ یِم مَرژٕ پھٔلۍ زٕ ترٛےٚ۔ دالچیٖن کَلَم اَکھ، بیٚیہِ چھُ مےٚ یہِ اجوایِن تہٕ زیُر اَکھ چمچہٕ نیُمُت۔ وۄنۍ دِمہٕ بہٕ اَتھ کھَلَن۔ اَکھ ژوٚمُٹ لیٚدٕر، ہلدی کی ایک چُٹکی، جِنجَر اَکھ چمچہٕ، بٲدیان یعنی کہِ سونٛف اَکھ چمچہٕ، رُہَن اَکھ چمچہٕ پیٖسِتھ، لہسُن ایک چمچ۔ یِم ترٛٲے مےٚ اَتھ یِم مصالہٕ۔ وۄنۍ دِمہٕ بہٕ اَتھ کھَلَن کھَلَن۔ وۄنۍ ترٛاوٕ بہٕ یَتھ نوٗن، نمک تہِ اَکھ چمچہٕ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ گٮ۪و چمچہٕ اَکھ۔ بسم اللہ۔ دِمہٕ بہٕ اَتھ کھَلَن کھَلَن۔ گھی کا ایک چمچ میں نے اس میں ڈالا۔ گنٛڈٕ چھُ مےٚ تھوٚمُت لۄکُٹ لۄکُٹ کٔرِتھ، اَکھ گنٛڈٕ، یہِ ترٛاوٕ بہٕ وۄنۍ اَتھ۔ ایک پیاز بھی میں نے اس میں ڈالا۔ ییٖتِس کالَس دِژ مےٚ اَتھ کھَلَن کھَلَن، ییٖتِس کالَس یہِ مَٹیو۔ وۄنۍ ترٛاوٕ بہٕ یہِ کۄکُر زامُت دۄدَس منٛز۔ بسم اللہ۔ یہِ تیٖل ہن تہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ کۄکُر ترٛٲوِتھ دِمہٕ بہٕ وۄنۍ یَتھ کھَلنہٕ اَکھ زٕ۔ أکِس دۄن مِنٹَن دِمو یَتھ گرٛٮ۪کھ۔ وۄنۍ چھُ مےٚ اَتھ آب ترٛاوُن۔ سۭتی کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار کہِ زامُت دۄد کوٗتاہ نِمو، مصالہٕ کۭتیٛاہ ترٛاوو أسۍ اَتھ۔ سُہ چھُ پانَس تام، ماز کوٗتاہ آسہِ نیُمُت، کۄکَر ماز یا کَٹہٕ مازَس بَناوو یا کۄکَر مازَس بَناوو، ماز کوٗتاہ آسہِ نیُمُت، تَمے حِساب چھِ مصالہٕ تہِ ترٛاوٕنۍ، تَمے حِساب چھُ اَتھ ترٛاوُن زامُت دۄد تہِ۔ سُہ چھُ پانَس تام، تَتٮ۪تھ چھُ پٮ۪وان کامَن سٮ۪نٕس یوٗز کَرٕنۍ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ آبہٕ چونٛچہِ زٕ ترٛےٚ، یُتھ یہِ کۄکُر اَتھ منٛز سیٚنہِ۔ بسم اللہ۔ آبہٕ چونٛچہٕ اَکھ زٕ ترٛٲے مےٚ اَتھ، دِژ مےٚ اَتھ کھَلَن۔ وۄنۍ تھاوٕ بہٕ یَتھ ٹھانٛڈ۔ بسم اللہ۔ بسم اللہ الرحمن الرحیم۔ دانہِ وَل کۄکُر ہیوٚتُن تیار گژھُن، تہٕ وۄنۍ چھِ اَتھ ترٛاوٕنۍ پٮ۪ٹھٕ یہِ دانہِ وَل۔ دانہِ وَل چھِ اَتھ ضروٗری آسان ترٛاوٕنۍ، تِکیٛازِ اَتھ چھِ وَنٲنی دانہِ وَل کۄکُر۔ بسم اللہ الرحمن الرحیم۔ دانہِ وَل ٲس مےٚ گۄڈَے تھٲومٕژ لۄکُٹ لۄکُٹ کٔرِتھ۔ وۄنۍ چھِ اَتھ بیٚیہِ گرٛٮ۪کہٕ زٕ ژور دِنۍ تہٕ أتی چھِ والُن یہِ بۄن۔ وۄنۍ دِمہٕ بہٕ سِنِس نظر۔ بسم اللہ الرحمن الرحیم۔ دیٖگچہِ منٛز چھُ مُشکُن اَدفر نیران۔ واہ، ماشاء اللہ، سبحان اللہ۔ دانہِ وَل کۄکُر چھُ تیار۔ وۄنۍ والہٕ بہٕ گَگہٕ پٮ۪ٹھ یہِ دیٖگچہِ بۄن۔ بسم اللہ الرحمن الرحیم۔ پنٛنیو کینٛہہ ویٖورو ٲس مےٚ دانہِ وَل کۄکُر بَناونٕچ فرمٲیش دِژمٕژ۔ آز کٔر مےٚ تِہِنٛز فرمٲیش پوٗرٕ۔ انشاء اللہ رحمان روزٕ بہٕ آیَنٛدٕ تہِ تُہٕنٛزٕ فرمٲیشہِ پوٗرٕ کران۔ اگر تۄہہِ سٲنۍ أزِچ دانہِ وَل کۄکرٕچ ویٖڈیو ٹارِ کھٔژ، سٲنۍ چینل کٔرۍزیو لایک تہٕ شیئر۔ یِم چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍزیو چینل سبسکرایب۔ انشاء اللہ رحمان یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔